دپان، عشق ژامن ژےٚ چھتھ آزا آرام وُچھمُت، ژےٚ چھُتھ آزا قرارا وُچھمُت، سکوٗنا وُچھمُت؟ فرماوان، یہِ دپہِ اورٕ واپس، اے میانہِ رۄبا، یُس آرام کیُتھ چھُ آسان؟ میں نے کبھی آرام نہیں دیکھا۔ یہِ دپہِ، میانہِ خدایا، یہِ آرام کیُتھ چھُ آسان، سکوٗن کیُتھ چھُ آسان، قرار کیُتھ؟ میانہِ وتہِ چھُنہٕ زانٛہہ آرامٕے گُزریومُت۔ دپان، امہِ پتہٕ یِیہِ اننہٕ تہٕ یِیہِ جنتس منٛز أمِس اکھ گۄتہٕ کرنہٕ، أمِس یِیہِ جنتُک اکھ نظارٕ کرناونہٕ۔ ییٚلہِ اورٕ واپس یِیہِ اننہٕ، وۄنۍ دپٮ۪س، رۄب، وَن، زانٛہہ چھتھا سختی وٕچھمٕژ؟ دپان، یہِ دپہِ خدایس، مولا، وہ سختی ہوتی کیا ہے؟ مےٚ نہ حض چھنہٕ سختی نظرے گٔمٕژ، مےٚ نہ حض چھنہٕ سختی وٕچھمٕژٕے، مےٚ نہ حض چھنہٕ سختی برونٛٹھ کُن آمژٕے، اے میانہِ خداے۔ اللہ، اللہ، رۄب دپٮ۪س، یہِ چھُے تٔتھۍ سختی ژےٚ موٚزوٗرۍ، یہِ چھے تٔتھۍ سختی ژےٚ میانہِ جوانا، میانہِ نیک بندا۔ ولا وَنیمَے نا دُنیاہَس منٛز، میون ٲخرتُک گرا چھُے بہتر، بل تؤثرون الحیاة الدنیا والآخرة خیر و ابقی۔ ییٚتہِ اگر کٲنٛسہِ جوانس ونان، متا کر تہٕ گۄناہ، یہِ دپان، ول تٔتی وٕچھو۔ مےٚ دوٚپمَس، میانہِ بایا، تتہِ کیٛاہ وٕچھکھ؟ تتہِ ہا فرمووُے رسول تاجدار علیہ الصلوۃ والسلامن، دوٚپُن، تتہِ آسن گردن جُکِتھ۔ تاجدارن فرمو، کٲنٛسہِ ہٕنٛز مجالٕے آسہِ نہٕ، سُہ تُلہِ گردن تھوٚد تہٕ پتہٕ وٕچھِ مےٚ برونٛٹھ کنہِ کُس چھُ۔ یہِ آسہِ نہٕ أمِس ہٮ۪کتھٕے، یہِ آسہِ نہٕ أمِس سۄ کتھٕے۔ اللہ، اللہ، ہیٚرِ تہِ آسہِ گرمی، بۄنہٕ تہِ آسہِ گرمی، زمیٖن آسہِ ترٛام۔ یہِ دپہِ پروردگارس، میانہِ خدایا، ییٚمہِ گرمی نِش بچاو، اے ربا، ییٚمہِ سختی نِش بچاو، اے رب ذوالجلال، ییٚمہِ گرمی نِش دِ اسہِ آزٲدی تہٕ نجات۔ دپان، اورٕ بوزِ نہٕ یِمن یہِ آلوٕے کانٛہہ، اورٕ بوزِ نہٕ یِمن یہِ فریادٕے کانٛہہ، اورٕ دی نہٕ یِمن یہِ جوابٕے کانٛہہ۔ اللہ، اللہ، اے میانیو دوستو تہٕ میانیو رفیقو، ژٕ گوٚکھا شراب چنس منٛز مگن، امہِ سۭتۍ ہا چھُے ناراض محمد رسول اللہ۔ ژٕ گوٚکھا بدکٲری کرنس منٛز خۄش، امہِ سۭتۍ ہا چھُے ناراض محمد رسول اللہ۔ ژٕ گوٚکھا اپُز وننس منٛز خۄش، امہِ سۭتۍ ہا چھُے ناراض خدا تہٕ خدایہِ سُنٛد رسول۔ اے میانہِ جوان، ییٚتہِ فاروق اعظم ونہِ، خدایہِ، بہٕ گوٚژھُس یِہوٚے گاسہٕ تُل آسُن، مےٚ کھیٚیا جانور تہٕ قیامت کہِ دۄہ آسہِ ہم نہٕ حسابٕے۔ ییٚتہِ علامہ اقبال ونہِ، میانہِ ربہٕ، ییٚلہِ مےٚ حساب یا قیامت کہِ دۄہ، میانٮ۪ن چشمن تھٲیزِ نہٕ گاش کینٛہہ، خبر روبرو ما آسہِ محمد رسول اللہ۔ ییٚتہِ جلیل القدر یار، نبی سٕنٛدۍ وفادار، امہِ عذاب نِش آسن کھوژان تہٕ لرزان۔ تلا میانہِ جوانا، مےٚ وَن، چون تہٕ میون حال کمہِ آیہِ گژھِ آسُن؟ أسۍ گژھو نا کھوژن وٲلۍ آسٕنۍ؟ أسۍ گژھو نا پروردگار عالمین سُنٛد خوف تھاون وٲلۍ آسٕنۍ؟ ول رب چھُے دپان، ژٕ کھوژ مےٚ، وتہٕ کرے بہٕ آسان، وتہٕ کرے بہٕ سہل، مگر رزق دِمے تپٲرۍ، یپٲرۍ نہٕ پتہٕ ژےٚ گُمان تہِ آسی۔ شرط چھُ خدایس کھوژُن۔ یا ایھا الذین آمنوا انما الخمر، اے ایمان انن والیو، یُس یہِ شراب چھُ، یہِ آو وۄنۍ ژےٚ پٮ۪ٹھ کیٛاہ کرنہٕ؟ حرام کرنہٕ۔ اب اس کے قریب بھی نہیں جانا۔ وۄنۍ یُتھ نہٕ زار گِنٛدکھ، وۄنۍ یُتھ نہٕ خدایس ورٲے کٲنٛسہِ عبادت کرکھ، وۄنۍ یُس نہٕ پانہٕ ؤنۍ ژٕ شرط و شرٲیط لگاوکھ، یِم چھے سارے کامہِ کٔمۍ سٕنٛزٕ؟ شیطان سٕنٛزٕ کامہِ۔ اور یِمن کٔرزِ، یِمن نِش فاجتنبوہ، اجتناب کٔرزِ اختیار، لعلکم تفلحون۔ رب چھُے دپان، میانہِ خٲطرٕ کیٛاہ کرکھ ژٕ؟ بہٕ چھُس تیٚلہِ تہِ خداے۔ ژٕ اگر گۄناہ کرکھ، تیٚلہِ تہِ چھُس بہٕ کیٛاہ؟ ژٕ اگر ثواب کرکھ، تیٚلہِ تہِ چھُس بہٕ خداے۔ مےٚ پیٚیہِ نہٕ اتھ منٛز فرق، مگر بہٕ چھُسے ونان، لعلکم تفلحون، تاکہِ ژٕ گژھکھ کامیاب۔ ژٕ گژھکھ۔ اللہ تعالیٰ چھُ اَسہِ وَنان، تاکہِ تُہۍ گٔژھِو کامیاب۔ میانہِ ذٲژ منٛز پیٚیہِ نہٕ فرق، خدٲیتس منٛز پیٚیہِ نہٕ فرق، بہٕ چھُس تیٚلہِ تہِ وحدہ لا شریک۔ اس لیے میانیو جوانو، اللہ تعالیٰ کرن بیان، میٲنِس دربارس منٛز چھُ عزت، وقار تِمن، ان اکرمکم عند اللہ اتقاکم۔ أمِس کون آسہِ پتہٕ ژھیوٚنمُت لباسٕے لٲگِتھ، پیوندار لباسٕے لٲگِتھ؟ ہاں؟ رب دپان، مےٚ چھُنہٕ أمۍ سٕنٛدِس اتھ چیٖزس کُن نظر، مےٚ چھِ أہنٛدِس دِلس کُن نظر، مےٚ چھِ أہنٛدِس نیتس کُن نظر، یہِ کوتاہ متقی۔ مُتقی تہٕ پرہیزگار چھُ۔ اس لیے بٔنِو پرہیزگار انشاءاللہ۔ اللہ تعالیٰ کرِ انشاءاللہ سانٮ۪ن۔ دِلس چھم مےٚ گارے بہٕ لارے مدیٖنس، دِلس چھم مےٚ گارے بہٕ لارے مدیٖنہٕ، مےٚ ما چھُم سہارے بہٕ لارے مدیٖنس، مےٚ ما چھُم سہارے بہٕ لارے مدیٖنہٕ، مےٚ چھُم شوق سیٖنس بہٕ لارے مدیٖنہٕ، مےٚ چھُم شوق سیٖنس بہٕ لارے۔ دِلس چھم مےٚ گارے بہٕ لارے مےٚ، دِمس نالہٕ بر تل کرم مشکلن حل، دِمس نالہٕ بر تل کرم مشکلن حل، نبی تاجدارے بہٕ لارے مےٚ، نبی تاجدارے بہٕ لارے مدیٖنس، دِلس چھم مےٚ گارے بہٕ تھوُم گوش نادن، وندٕ زُو بہٕ پادن۔ تھوُم گوش نادن، وندٕ زُو بہٕ پادن۔ کرس زار پارے بہٕ لارے مدیٖنہٕ، کرس زار پارے بہٕ لارے مدیٖنس، مےٚ ما چھُم سہارے بہٕ دِلس چھُم مےٚ ارمان وُچھن کر سُہ جانان، دِلس چھُم مےٚ ارمان وندٕ کر سُہ جانان، مےٚ یِیَم قرارے بہٕ لارے مےٚ، مےٚ یِیَم قرارے بہٕ لارے مےٚ، دِلس چھم مےٚ گارے۔ سُہ چھُم عینِ رحمت کرس پوپر نگات، سُہ چھُم عینِ رحمت کرس پوپر نگات، کرس زُو نثارے بہٕ لارے مدیٖنس، کرس زُو نثارے بہٕ لارے مدیٖنس، مےٚ ما چھُم گُزارے۔ مےٚ چھُم لولہٕ آزار ونان خانہٕ مُشتاق، مےٚ چھُم لولہٕ آزار ونان خانہٕ مُشتاق، لیکھے یِم شعارے بہٕ لارے مدیٖنس، لیکھے یِم شعارے بہٕ لارے مدیٖنس، دِلس چھم مےٚ گارے۔ اِنس مےٚ ما چھُم گُزارے۔ پروردگار عالمین، کر یہِ سٲنۍ نعت خوٲنی قبوٗل۔ یا اللہ، یوٚت یِوَن والٮ۪ن ہُنٛد یور یُن کر قبوٗل۔ خدایا، از کر نمن دُکاندارن برکت، تجارت پیشن برکت، ملٲزم پیشن برکت۔ میانہِ رۄبا، یِم بٮ۪مار، یِمن کر شفا۔ یِم گرن منٛز زیر علاج، تِمن کر شفا۔ یِم ہسپتالن منٛز زیر علاج، تِمن کر شفا۔ یا اللہ، سہیل صٲب چھُ اکھ میون عزیز، اولاد دِژینس پروردگارن، لیکن میانہِ رۄبا، بٮ۪مار چھُس، کرُن شفایہِ کاملہ۔ مولا، کرُن شفایہِ عاجلہ۔ یِم جماعت کٮ۪ن بٮ۪مارن تہِ کر شفا۔ اے مولا، یِم مےٚ زیر نظر بے اولاد، تِمن دِ اولاد، تِمن کر اولاد صالح عطا۔ یا اللہ، آخرتٕچ فکر کر عطا، آخرتُک غم کر عطا۔ آمین۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين۔ معزز و مکرمین، سامعین حضرات، نوجوانان ملت اسلامیہ، اللہ تعالیٰ ہس کُن چھُ بے حد حمد و ثنا، بے حد لاکھ لاکھ شکر تہٕ ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہن اَسہِ بیٚیہِ اَکہِ لَٹہِ یَتھ جمعہ کِس موقعس پٮ۪ٹھ تۄہہِ برونٛٹھ کَنہِ کھڑا گژھنُک اور پانہٕ ؤنۍ اَسہِ ملاقات کرنُک توفیق عطا کوٚر۔ حمد و ثنا پتہٕ ٲسِن لاتعداد درود جناب حضرت رسول تاجدار صلی اللہ علیہ وآلہ وصحبہ وسلمن پٮ۪ٹھ، یِہنٛدِس محبتس، عشقس تہٕ لولس منٛز تُہۍ تہٕ بہٕ ییٚتٮ۪تھ جمع سپدے۔ چونکہ پٔتمہِ جمعہ کوٚر مےٚ تۄہہِ برونٛٹھ کَنہِ بیان، اللہ تبارک و تعالیٰ چھُ ایمان انن والٮ۪ن خطاب کران، یا ایھا الذین آمنوا، اے ایمان انن والیو، انما الخمر والمیسر والانصاب والازلام رجس من عمل الشیطان فاجتنبوه لعلکم تفلحون۔ اللہ تعالیٰ چھُ اتھ آیتس اندر ایمان والٮ۪ن خطاب کران، ایمان والیو، یُس شراب تۄہہِ پٮ۪ٹھ حلال اوس آمُت کرنہٕ، وۄنۍ آو سُے شراب تۄہہِ پٮ۪ٹھ حرام کرنہٕ۔ تہٕ گویا یہِ خطاب چھُ ایمان والٮ۪ن، با ایمانن، کلمہٕ پرن والٮ۪ن، تہٕ اللہ تبارک و تعالیٰ مانن والٮ۪ن۔ تہٕ رب چھُنہٕ یژھان کہِ میون اکھ بندٕ گژھِ جہنمس گژھُن، بلکہِ یہِ گژھِ جنتس منٛز دٲخل سپدُن۔ یہِ چھُ رب یژھان، کیازِ رسول اللہ صلی اللہ علیہ وآلہ وصحبہ وسلمن کوٚر بیان، فرمووُن، اللہ تعالیٰ چھُ پننٮ۪ن بندن سۭتۍ 70 ماجن ہٕنٛدِ کھۄتہٕ زیادٕ کران محبت۔ تھٲیِو یاد، 70 ماجن ہٕنٛدِ کھۄتہٕ زیادٕ۔ گوٚو، ییٚمِس ربس 70 ماجن ہٕنٛدِ کھۄتہٕ زیادٕ محبت آسہِ پننِس بندس سۭتۍ، یہِ کتہِ ویژھِ یہِ بندٕ گوٚژھ مےٚ گژھُن کوٚت؟ ویژھا؟ کبھی نہیں چاہے گا۔ اور اللہ تبارک و تعالیٰ چھُ قرآن پاکس اندر فرماوان، کنتم خیر امۃ اخرجت للناس، یہِ امت چھِ تمام لوٗکو منٛز بہتر۔ تُہۍ کٔرِو پانے خیال، ییٚمہِ سٕنٛدۍ تعریٖف پانہٕ کرِ پروردگار، تمہِ امتُک معیار کیٛاہ گژھِ آسُن، تمہِ امتٕچ کٲم کیٛاہ گژھِ آسٕنۍ، تمہِ امتُک وۄتھُن تہٕ بِہُن کیٛاہ گژھِ آسُن۔ پانہٕ کٔرِو تُہۍ خیال، اتھ پٮ۪ٹھ کٔرِو تُہۍ غور۔ رب فرماوان، یہِ امت چھِ تمام لوٗکو منٛز بہتر۔ کیٛازِ؟ تأمرون بالمعروف، یہِ چھِ لوٗکن دِوان دعوت نیکی ہٕنٛز۔ ماشاء اللہ، یہِ چھِ لوٗکن دِوان دعوت نیکین ہٕنٛز۔ تو پتہ چلا، ییٚمہِ امتٕچ کٲم چھِ لُکھ بے حیٲیو نِش رُکاوٕنۍ۔ چھَنا؟ کٲم چھِ یتھ یِہوٚے۔ اور لُکن چھِ نیکی ہٕنٛز دعوت دِنۍ۔ لیکن ییٚلہِ أسۍ آز سوسایٹی اندر چھِ نظر تراوان، سوسایٹی منٛز چھِ نظر تراوان، أکِس یہوٗدی سٕنٛز چال چھِ یِہوٚے آسان، تاکہِ یہِ گژھِ ناوُک مُسلمان روزُن، أمِس اندر گژھِ نہٕ ایٖمانُک کٕہٕنۍ تہِ اثر روزُن۔ یہِ چھُ نیٚبٕرۍ کِنۍ مُسلمان، مگر أنٛدٕرۍ کِنۍ چھُ یہِ کھوکھلہٕ گوٚمُت۔ أمِس چھُنہٕ أنٛدرٕ ایٖمانُک جذبہٕ کینٛہہ۔ أمِس چھُنہٕ أنٛدرٕ ایٖمانٕچ چاشنی کینٛہہ، أمِس چھَنہٕ أنٛدرٕ ایٖمانٕچ لذت کینٛہہ۔ وجہ، أمِس تھوٚو أمۍ برونٛٹھ کنہِ انٹرنیٹ، أمِس تھوٚو برونٛٹھ کنہِ أمۍ گیمہٕ، أمِس ترٛایہِ برونٛٹھ کنہِ أمۍ فیس بُک، أمِس ترٛوو برونٛٹھ کنہِ أمۍ باقٕے باقٕے آلات۔ یِم چھِ أمِس شیطٲنی اکھ حربہٕ اکھ، یہِ چھُ أمِس شیطٲنی اکھ وار اکھ، تاکہِ یہِ روزِ یِمن چیٖزن سۭتۍ انگیج، یہِ روزِ یِمن چیٖزن سۭتۍ بِزی۔ تُہۍ وٕچھِو وٕنکٮ۪ن چھِ کۭتیاہ موبایل چھِ کھڑا، یہ کس لیے ہے؟ یہِ چھُ انگیج اتھ سۭتۍ، یہِ چھُ اتھ سۭتۍ وٕنکٮ۪ن آوُر۔ کیازِ؟ ہر کانٛہہ چھُ لوٚگمُت پنٕنۍ پنٕنۍ چینل بناونہِ۔ مےٚ دیٖزِ معٲفی۔ ہر کانٛہہ چھُ لوٚگمُت وٕنکٮ۪ن پنٕنۍ پنٕنۍ چینل بناونہِ۔ گوٚو، أمِس چھِ امہِ چینلہِ ہٕنٛز فِکر، مگر نٮ۪مازِ ہٕنٛز چھَس نہٕ فِکر کینٛہہ۔ أمِس چھِ امہِ چینلہِ ہٕنٛز فِکر، مگر اللہ تعالیٰ سٕنٛدِ خوفٕچ چھَس نہٕ فِکر کینٛہہ۔ وجہ یہی ہے، یہِ چھُ دۄہ رات أتھۍ چیٖزس سۭتۍ، بہٕ کِتھ پٲٹھۍ کماو دُنیا، بہٕ کِتھ پٲٹھۍ گژھٕ دُنیاہس منٛز اعلیٰ، بہٕ کِتھ پٲٹھۍ بناو دُنیاہس منٛز فین فالوئنگ۔ مگر کاش أمِس میٲنِس بٲیِس خوف آسہِ ہا ذاتِ پاکہِ حضرتِ اللہ۔ بہٕ چھُسو تۄہہِ بار بار یہِ ونان، اللہ تعالیٰ چھُ فرماوان، تُہۍ کھوٗژِو مےٚ، وَتہٕ کرٕ بہٕ پانے آسان۔ اَسہِ کیازِ چھُنہٕ یہِ خوف گژھان پٲدٕ؟ اَسہِ کیازِ چھُنہٕ یہِ ڈر گژھان پٲدٕ؟ اَسہِ کیازِ چھُنہٕ اللہ تعالیٰ سُنٛد محبت گژھان پٲدٕ؟ وجہ کیٛاہ ہے؟ اَسہِ کیازِ روٗد نۄمن چینلن ہُنٛد محبت؟ اَسہِ کیازِ روٗد ییٚمہِ فیس بُکُک تہٕ اَمہِ یوٗٹیوٗبُک محبت؟ کیوں؟ کیا وجہ؟ وجہ یہی ہے، دنیا ملحوظ نظر ہے۔ وٕنہِ چھِ کھسنَے آسان، وٕنہِ چھِ نیرنَے آسان، وٕنہِ چھِ پکنَے آسان۔ اس چیز نے ہمیں برباد کر دیا۔ أمۍ چیٖزن کٔرۍ أسۍ برباد، أمۍ چیٖزن کٔرۍ أسۍ خراب۔ خدا کی قسم، واللہ سو ونان۔ یہِ چھُنہٕ کٲشِر پٲٹھۍ بہٕ واتناو دیٖنٕچ کتھ بیٚیِس تام، نہیں، ایسا نہیں ہے۔ میانیو جوانو، میانیو عزیزو، میانیو بایو، تُہۍ کٔرِو فوکس قرآن مجیدس کُن، تُہۍ کٔرِو فوکس احادیث مبارکن کُن، تُہۍ کٔرِو فوکس تِمن چیٖزن کُن یِم فرمٲے جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وصحبہ وسلم۔ أسۍ وٕچھو یہِ کمٲے کتہِ پٮ۪ٹھ چھِ یِوان، یہِ کمٲے کمہِ چیٖز پٮ۪ٹھ چھِ یِوان۔ یہِ کمٲے چھِ چانہِ ایڈورٹائزٕکۍ، تمہِ ایڈورٹائزُک یِوان، یُس ایڈورٹائز شرابُک چھُ۔ یہِ چھُے تٔتھۍ ژےٚ پونٛسہٕ تران، یہِ چھُے تٔتھۍ ژےٚ ایڈ تران، چھُے نا تران؟ بیٚیہِ کتھ چھُے تران؟ کِنہٕ بیٚیہِ کُنہِ چھُے تران؟ یہِ چھُ ژےٚ ایڈس تران پونٛسہٕ، یہِ چھُے ژےٚ ویڈیوس تران پونٛسہٕ کینٛہہ، یہِ چھُ ژےٚ ایڈورٹائزس پونٛسہٕ تران۔ پہلے یہ دیکھو، یہِ چھا حلال کِنہٕ یہِ چھُ حرام، یہِ چھا صحیح کِنہٕ یہِ چھُ غلط۔ تو وقت کیو میانیو جوانو، میانیو عزیزو، اللہ تبارک و تعالیٰ چھُ وۄنۍ یژھان یہِ ایمان وول گژھِ نہٕ ڈلُن کینٛہہ، بلکہِ یہِ گژھِ روزُن راہِ راستس پٮ۪ٹھ۔ یہِ گژھِ روزُن، ییٚمۍ وۄنۍ کلمہٕ پوٚر، ییٚمۍ وۄنۍ اسلامس منٛز دٲخل گوٚو، تو پتہ چلا وۄنۍ چلہِ نہٕ أمِس پنٕنۍ مرضی کینٛہہ، وۄنۍ چھِ مرضی کٔمۍ سٕنٛز؟ ذاتِ پاکہِ حضرتِ۔ ہُمن ہٕنٛز چھنہٕ تٔمِس پریشٲنی، ہُمن ہٕنٛز چھنہٕ تٔمِس یہِ زیادٕ پریشٲنی کینٛہہ کہِ یہِ جہنمس گژھیا، یہِ جنتس گژھیا۔ تِمن متعلق کوٚر قرآنِ پاکن واضح بیان، انما المشرکون نجس، تِم چھِ ناپاک۔ یُس ناپاک آسہِ، سُہ کتہِ سپدِ پاک؟ مگر أمِس چھِ فکر، ییٚمۍ پنُن پان پاک کوٚر کمہِ سۭتۍ؟ کلمہ لا الہ۔ ییٚمۍ پنُن پان پاک کوٚر، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ ییٚمۍ یہِ کلمہٕ پٔرِتھ اسلامس اندر دٲخل گوٚو، یُس یہِ کلمہٕ پٔرِتھ اسلامس منٛز ژاو، وۄنۍ چھُ اللہ تعالیٰ أمِس فرماوان، اے ایمان انن والہِ، اے خدا مانن والہِ، یا ایھا الذین آمنوا انما الخمر، وۄنۍ گٔژھۍ نہٕ ژٕ اتھ شرابس قریب کینٛہہ، کیازِ وۄنۍ آوُے ژےٚ یِہوٚے شراب حرام قرار کرنہٕ، وۄنۍ آوُے ژےٚ یِہوٚے شراب منع کرنہٕ، وۄنۍ آوُے ژےٚ یِہوٚے شراب دوٗر تھاونہٕ۔ گویا ییٚمۍ وۄنۍ ایمان أنِتھ یہِ کٲم کٔر، تلا مےٚ وَن میانہِ جوانا، أمۍ کوٚرا جوانا میون خدا رٲضۍ کِنہٕ أمۍ کوٚر ناراض؟ ناراض کوٚرُن نا۔ ییٚمِس خدا ناراض گوٚو، ییٚمِس رسوٗلِ خدا ناراض گوٚو، وَن میانہِ کنہِ چھُے باللہ۔ الحمدللہ، یہِ روٗدا وۄنۍ ایٖمانس منٛز مُکمل، یہِ روٗدا وۄنۍ اسلامس منٛز مُکمل، یہِ روٗدا وۄنۍ اسلام کِس دٲیرس اندر مُکمل؟ نہ، نہ۔ تو گویا یہِ درٛاو امہِ اسلام کہِ دٲیرٕ منٛز نٮ۪بر۔ أہنٛدِس دِلس پیوٚو وۄنۍ سیاہ داغ، أہنٛدِس دِلس پیوٚو وۄنۍ کرٛہُن داغ۔ وۄنۍ چھُنہٕ أمِس نظرے گژھان۔ یہِ چھُ وۄنۍ دۄہ راتھ ژھانڈان دُنیا، یہِ چھُ وۄنۍ دۄہ راتھ کران دُنیا، دُنیا۔ یہِ چھُ وۄنۍ أتھۍ شراب چہِ حالتہِ منٛز گۄناہ تہِ کران، بدکٲری تہِ کران، بے حیٲیی تہِ کران۔ اوے رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وصحبہ وسلم کران بیان، فرماوان، یأتی علی الناس زمان لا یسلم لذی دین دینہ الا۔ تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، یأتی علی الناس زمان، دوٚپُن لُکن پٮ۪ٹھ یی زمانہ اکھ، لُکن پٮ۪ٹھ یی زمانہ اکھ۔ یا رسول اللہ صلی اللہ علیہ وسلم، کُس زمان؟ فرمووُکھ، دیٖن روزِ نہٕ سلامت کینٛہہ۔ دیٖن روزِ نہٕ۔ لُکھ یژھان دیٖن سلامت تھاوُن، مگر تاجدار علیہ السلامن فرمو، زمانہ ایسا آئے گا کہ دین سلامت نہیں رہے گا۔ ٹاٹھہِ نبی، تیٚلہِ کیٛاہ روزِ؟ دوٚپُن، دیٖنُک روزِ ناوٕے یوت۔ کیٛاہ روزِ؟ دیٖنُک روزِ ناوٕے یوت، مگر دیٖن روزِ نہٕ یِمن منٛز قٲیِم دٲیِم کینٛہہ، دیٖن روزِ نہٕ یِمن منٛز سلامت کینٛہہ۔ ٹاٹھہِ نبی، تیٚلہِ کیٛاہ فرمووُن؟ الا من حرب بدینہ من شاہق الی شاہق ومن جحر الی جحر۔ دوٚپُن، سوائے اس شخص کے، سوائے تٔمِس شخصس نِش روزِ دیٖن سلامت۔ کٔمِس شخصس نِش یا رسول اللہ؟ یُس پنُن دیٖن بچایہِ، اکہِ پہاڑی پٮ۪ٹھ آسہِ بیٚیِس پہاڑی پٮ۪ٹھ گژھان، امہِ پہاڑی پٮ۪ٹھ آسہِ بیٚیِس پہاڑی پٮ۪ٹھ یِوان، بلکہِ فرمو تاجدارن، یِم آسن پننٮ۪ن غارن منٛز منحصر روزان، یعنی ژوٗرِ روزان، تِم یِن نہٕ لُکن برونٛٹھ کُن کینٛہہ، تِم یِن نہٕ لُکن برونٛٹھ کُن کینٛہہ۔ تو پتہ چلا، تتھ دورس منٛز آسہِ تِمنٕے گۄپھن تہٕ غارن منٛز روزن والٮ۪ن نِش دیٖن سلامت۔ یِم لُکن نِش کنارہ کشی کران، یِم لُکن نِش دوٗر روزان، کیازِ لُکھ چھی نہٕ صحیح۔ یُسُے ژےٚ سۭتۍ اتھ واز کران، سُے آسان نیٚبرٕ کنہِ شراب کٕنان۔ یُسُے ژےٚ سۭتۍ نال موٚت کران، یُسُے ژےٚ بوسہٕ کران، سُے آسان نیٚبرٕ کنہِ دغا بٲزی، دھوکہٕ بٲزی کران، تٔمۍ آسان لُکہٕ ہُنٛد مال ہڑپومُت۔ ہتا میانہِ جوان، میانہِ بایہِ، یُسُے ژےٚ برونٛٹھ کُن چھُ یِوان گۄڈٕنِکِس صفس منٛز نماز پرنہِ، أمۍ سُنٛدُے کاربار چھُ سوٗدُک کاربار، حرامُک کاربار، چرسُک کاربار، ڈرگسُک کاربار، بے حیٲیی تہٕ بدکٲری ہُنٛد کاربار۔ کۭتیاہ تِم جایہِ رچکھ ییٚتٮ۪تھ مُسلمان اوس مُسلمان کورِ سۭتۍ غلط کران، ییٚتٮ۪تھ مُسلمان کوٗر مُسلمان لڑکس سۭتۍ غلط ٲس کران۔ اما دلیل کیٛاہ گٔے، وجہ کیٛاہ گوٚو؟ دیٖن روٗد نہٕ سلامت کینٛہہ۔ مےٚ دوٚپ أمِس میانہِ بیٚنہِ توٚر نہ قرآن فِکرِ کینٛہہ، أمِس میٲنِس جوانس توٚر نہ قرآن فِکرِ کینٛہہ۔ مےٚ ووٚنمے بار بار، گۄناہ کٔمِس چھِنہٕ گژھان، مگر گۄناہن پٮ۪ٹھ نٲدِم گژھُن میانہِ جوانا، گۄناہن پٮ۪ٹھ پننِس پانس پٮ۪ٹھ شرمندگی اختیار کرٕنۍ۔ تاجدارن فرمو، یہی کامیاب بندہ ہے، یہی کامران بندہ ہے، یہی متقی اور پرہیزگار ہے۔ ولا میانہِ جوانا، کر کر مطالعہ قرآن مجید، پر حدیث مبارک رسول تاجدار علیہ الصلوۃ والسلامن ہٕنٛدۍ۔ یار حضرت انس بن مالک رضی اللہ تعالیٰ عنہ چھُ بیان کران، دپان فرمو جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، ییٚلہِ کٲنٛسہِ دُنیٲوی خواہشات گٔے غٲلب۔ أمِس چھُنہٕ وۄنۍ شراب شراب باسان کینٛہہ، أمِس چھُنہٕ وۄنۍ زار زار باسان کینٛہہ، أمِس چھَنہٕ وۄنۍ بے حیٲیی بے حیٲیی باسان کینٛہہ۔ کیٛازِ یہِ چھُ نا دُنیٲوی محبتس منٛز گوٚمُت مگن۔ تاجدار علیہ الصلوۃ والسلامن کوٚر بیان۔ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ چھُ کران روایت۔ امام مسلمن اوٚن مسلم شریفس منٛز حدیث مبارک۔ فرماوان فرمو رسول تاجدارن، فرمو، یؤتی بانعم اہل الدنیا من اہل النار۔ دپان قیامت کہِ دۄہ یی جہنمیو منٛز اکھ جہنمی نٮ۪بر کڑنہٕ۔ کیٛاہ یی؟ اکھ جہنمی نٮ۪بر کڑنہٕ یوم القیامہ۔ اور أمِس کیٛاہ یی وننہٕ؟ فیسبغ فی النار صبغۃ ثم یقال۔ دپان ییٚلہِ یِمو جہنمیو منٛز اکھ شخص یی اننہٕ، اللہ اللہ، یُس دُنیاہس منٛز دُنیا دار آسہِ۔ کیٛاہ اوس؟ دُنیاہس منٛز اوس کیٛاہ؟ دُنیا دار۔ أمِس ٲسۍ دُنیاہس منٛز سلیوٹ کران، کیٛازِ أمِس ٲس گٲڑۍ تہِ تھٔزٕے، أمِس اوس پوسٹ تہِ تھوٚدُے، یہِ اوس واریاہ تھٔدِس پوسٹس پٮ۪ٹھ، مگر یپٲرۍ اوس مُسلمان۔ کیٛاہ اوس؟ مُسلمان۔ مگر مُسلمٲنیت روٗزٕس نہٕ نظرِ، حُکمِ خۄدا روٗدُس نہٕ نظرِ۔ اکھ کُرسی پٮ۪ٹھ بیہن وول، أمۍ لوگ ظُلم کرُن، تشدد کرُن، أمۍ لوگ اکھ أکۍ سٕنٛدِس زٔمیٖنس الگ کاغذات پننِس بلبوٗتس پٮ۪ٹھ بناوٕنۍ۔ یہِ غریٖب سُنٛد حق، دپان، مےٚ کیٛاہ تتھ سۭتۍ، مےٚ میلے رۄپیس 10,000، مےٚ کیٛاہ تتھ سۭتۍ، مےٚ میلیو رۄپیہِ لچھ۔ مگر أمِس چھُ دُنیا ملحوظ نظر، أمِس چھُ دُنیہٕچ آسٲیِش ملحوظ نظر، أمِس چھُ دُنیہُک یہِ نشہٕ گوٚمُت۔ یہِ دپان، دُنیاہس منٛز گوٚژھُس بہٕ اعلیٰ بنُن، دُنیاہس منٛز گوٚژھُس بہٕ مرتبہٕ وول بنُن۔ ولا میانہِ جوانا، میانہِ بایا، اگر دُنیاہس منٛز چھُے کامیاب گژھُن، تیٚلہِ تھاوُکھ یہِ مسجد نظر، یہِ ما چھُے کعبۃ اللہ، یا چھُے بیت اللہ، یا چھُے خداے سُنٛد گرٕ، یا چھُے رب سُنٛد گرٕ۔ اتھ رب سٕنٛدِس گرس کر مدد، مدد کوٚرُتھ ژےٚ پٲنۍ پانس پانے۔ اگر ژٕ مسجد مدد کرکھ، ژےٚ کوٚرُتھ نہٕ مسجد، ژےٚ کتھ کوٚرُتھ مدد؟ پننِسٕے پانس۔ کیازِ؟ یِم 10 رۄپیہِ، 20 رۄپیہِ، 50 رۄپیہِ، یِم یِنَے ژےٚ قیامت کہِ دۄہ برونٛٹھ۔ رسول تاجدارن فرمو، شخصا اکھ یی اننہٕ قیامت کہِ دۄہ، فرماوان، مگر یہِ آسہِ کمو منٛز؟ جہنمیو منٛز۔ کیازِ؟ یہِ آسہِ دُنیا دار، دُنیا دارو منٛز۔ فرماوان، زیادہ خوشحال تھا، یہِ آسہِ دُنیاہس منٛز اوس یہِ واریاہ زیادٕ خۄش۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، ییٚلہِ یہِ اننہٕ یی، یہِ آسہِ سُہ شخص ییٚمۍ نہٕ دُنیاہس منٛز زانٛہہ مُصیبت وُچھمُت آسہِ۔ نوکرن یہِ اتہِ انناوان تہٕ نوکرن یہِ اتھ رنناوان، نوکرن یہِ اتھ کھیاوناوان تہٕ نوکرن یہِ اتھ چاوناوان۔ أمِس چھِ ہمیشہِ روٗزمٕژ زندگی کیٛاہ؟ آرامٕچ۔ کتھ منٛز؟ دُنیاہس منٛز۔ تاجدار علیہ الصلوۃ والسلام فرمو، یا ابن آدم، امہِ پتہٕ یی أمِس وننہٕ، اے ابن آدم، هل رأیت خیرا قط؟ کیٛاہ ژےٚ چھُسا دُنیاہس منٛز زانٛہہ آرام وُچھمُت؟ مگر یی اورٕ اننہٕ، أمِس یی جہنمس منٛز کیٛاہ کرنہٕ؟ گۄتہٕ کرنہٕ۔ أمِس یی جہنم کِس نارس منٛز گۄتہٕ کرنہٕ، یی جہنم کِس نارس منٛز ترٛاونہٕ۔ مگر یہِ آسہِ دُنیاہس منٛز شراب تہِ چٮ۪وان، أمۍ آسہِ دُنیاہس منٛز میانہِ جوانا غلط تہِ کوٚرمُت، أمۍ آسہِ دُنیاہس منٛز آرامٕچ زندگی تہِ وٕچھمٕژ، أمۍ آسہِ نہٕ دُنیاہس منٛز زٕہٕنۍ بے سکوٗنی وٕچھمٕژ، بے قرٲری وٕچھمٕژ، أمۍ آسہِ نہٕ زٔمیٖنس پٮ۪ٹھ زانٛہہ قدمٕے ترٛوومُت، یہِ آسہِ گاڑی کھسان تہٕ گاڑی وسان، أمۍ آسہِ نہٕ زانٛہہ پایدٔلۍ سفرٕے کوٚرمُت، یہِ آسہِ جہازسٕے کھسان تہٕ جہازسٕے وسان۔ اللہ اللہ، أمِس آسہِ واریاہ زیادٕ دُنیاہس منٛز ریسپیکٹ، واریاہ زیادٕ ویلیو۔ مگر میانہِ جوان، میانہِ بایہِ، رب چھُے فرماوان، کل من علیہا فان۔ یہِ دُنیا چھُ فنا گژھن وول، یہِ دُنیا چھُے ترٛاوُن۔ ترٛاوَن وول، یہِ دُنیا چھُے نیست نابوٗد گژھن وول۔ آز شرابس منٛز مگن گژھن والہِ میانہِ جوان، آز زار گِنٛدنس منٛز میانہِ جوان محبت کرن والہِ، آز زارس سۭتۍ محبت کرن والہِ میانہِ بایہِ۔ تاجدار علیہ السلامن فرمو، ییٚلہِ یہِ اننہٕ یی، أمِس یی جہنم کِس نارس منٛز کیٛاہ کرنہٕ؟ گۄتہٕ کرنہٕ، اَکُے گۄتہٕ یِیَس کرنہٕ، پتہٕ یی کیٛاہ کھڑنہٕ؟ نٮ۪بر کڑنہٕ۔ امہِ پتہٕ ونٮ۪س کُس؟ ذاتِ پاکہِ حضرتِ، "هل رأيت خيرا قط؟" دپان یہِ ونٮ۪س پروردگار، اے دُنیاہس منٛز آرامٕچ زندگی بسر کرن والیا، زانٛہہ چھُتھا آرام وُچھمُت؟ زانٛہہ چھُتھا؟ آرام چھیا پَے کتھ چیٖزس چھُ ناو؟ دپان ییٚلہِ مےٚ جہنم کِس اتھ گۄتس منٛز اکھ گۄتہٕ کرن، یہِ دپہِ خدایس، مولا، میانہِ زندگی چھُنہٕ زانٛہہ آرامٕے وُچھمُت۔ أمِس گژھِ سورُے آرام کیٛاہ؟ اکہِ گۄتہٕ سۭتۍ، اکہِ گۄتہٕ سۭتۍ۔ یوٗت چھُ خطرناک جہنمُک نار۔ مگر آسہِ دُنیا منٛز مُسلمان، مگر مُسلمٲنی آسٮ۪س نہٕ یاد، قرآن آسٮ۪س نہٕ یاد، رب کیٛاہ فرماوان، احادیثن پٮ۪ٹھ آسٮ۪س نہٕ نظر، نبی تاجدارن کیٛاہ فرمو۔ یہِ اوس دُنیا منٛز مُسلمان، مگر ناوُک، مگر ناوُک مُسلمان۔ کٲم کٔرٕن نہٕ اسلامس مُطابق کینٛہہ، کٲم کٔرٕن نہٕ قرآنس مُطابق کینٛہہ۔ یِہوٚے انہٕ اللہ نبی تاجدارن کوٚر بیان، "هل مر بك نعيم قط؟" فيقول لا والله۔ دپان یہِ دپہِ پروردگارِ عالمینس، اے میانہِ ربا، یہِ آرام کیُتھ چھُ آسان؟ اے میانہِ خدایا، یہِ سکوٗن کیُتھ چھُ آسان؟ اے میانہِ ربا، یہِ سکوٗن زندگی کِژھ چھِ آسان؟ اللہ، اللہ، أمِس گژھِ مٔشتٕے، أمِس گژھِ مٔشتٕے دُنیہُک آرام۔ مگر امہِ پتہٕ یی بیٛاکھ شخص اکھ اننہٕ۔ اللہ نبی تاجدارن فرمو، حضرت انس بن مالک رضی اللہ عنہ کرن روایت، امہِ پتہٕ یی بیٛاکھ اکھ شخص اننہٕ، ییٚمۍ نہٕ دُنیاہس منٛز آرامٕے وُچھمُت آسہِ۔ کیٛاہ آسٮ۪ن نہٕ؟ آرامٕے آسٮ۪ن نہٕ وُچھمُت۔ أمۍ آسہِ غریٖبانہ زندگی کٔرمٕژ کیٛاہ؟ اختیار۔ مگر تیٚلہِ تہِ آسٮ۪ن نہٕ نٮ۪ماز ترٛٲومٕژ۔ أمِس آسہِ اَکہِ وقتہٕ رِزق میلان، بیٚکہِ وقتہٕ اوسُس فاقے لگان، مگر تیٚلہِ تہِ اوس نہٕ شکایت کران پروردگارس، تیٚلہِ تہِ اوسُس ونان، "سبحانک ما شکرناک حق شکرک۔" اے میانہِ ربا، یوٗت مےٚ چون شُکر پزے کرُن، تیوٗت کوٚرمَے نہٕ کینٛہہ۔ یہِ روٗد ہر حالس منٛز شُکر گُزار۔ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ مگر أمۍ آسہِ نہٕ دُنیاہس منٛز آرامٕے وُچھمُت، سکوٗنٕے وُچھمُت، قرارٕے وُچھمُت۔ یہِ آسہِ دُنیاہس منٛز غریٖبانہ زندگی اختیار، مگر شکایت آسٮ۪ن نہٕ کٔرمٕژ خۄدایس۔ ہمیشہِ آسٮ۪ن تِتھے پٲٹھۍ زندگی بسر کٔرمٕژ، یِتھ پٲٹھۍ کٔر جناب محمد۔ حضرت عائشہ صدیقہ رضی اللہ عنہا اوٚن، تٔمِس نِش آیہِ کینٛہہ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ خٲدِم حضرت فاروق اعظم سٕنٛدِس دورس منٛز۔ دوٚپُس، عائشہ، فاروق اعظمس کٔرِو نا آلو، نصیحت کٔرِوہُس۔ دوٚپنکھ، کیٛازِ؟ دوٚپنکھ، أمِس دٔپِو، لباس لاگ تہٕ تھوڑا اصل پٲٹھۍ۔ یہِ چھُ پیوندار لباس لاگان، یہِ چھُ پیوندار لباس لاگان۔ اَسہِ چھِ بیروٗنی مُلکن ہٕنٛدۍ یِوان سمکھٕنۍ۔ کٔمِس؟ فاروق۔ اَسہِ چھِ فاروق اعظمس یِوان سمکھٕنۍ بیروٗنی علاقو پٮ۪ٹھ۔ تِم ییٚلہِ امیر المومنینس کُن چھِ نظر تراوان، أمِس چھِ وٕچھان پیوندار لباس لٲگِتھ۔ تِم چھِ اَسہِ دَپان، أمِس نَے چھُ پانس لباس تہٕ تۄہہِ کیٛاہ کَرِوٕ؟ فاروق اعظم اوٚن بُلٲوِتھ اُمت چہِ ماجہِ حضرت عائشہ۔ اے امیر المومنین، بیت المال منٛز نِتہٕ کینٛہہ، مالِ غنیمت منٛز نِتہٕ کینٛہہ مال۔ نٔے پلو سُو تہٕ نوٚو قمیٖض یزار سُو تہٕ چۄگہٕ سُو تہٕ۔ نۄم یار چھِ دپان، اسہِ چھِ یِوان بیروٗنی مُلکن پٮ۪ٹھ سمکھٕنہِ اللہ۔ تِم چھِ فاروقیس منٛز کُن نظر تراوان۔ أمِس چھُ پانس پیوندار لباس لٲگِتھ تہٕ تۄہہِ کیٛاہ کَرِوٕ؟ فاروق اعظمن ییٚلہِ یہِ بوٗز، أمِس ووٚتھ چشمانہِ مُبارکو کِنۍ اوٚش۔ أمِس ووٚتھ چشمانہِ مُبارکو کِنۍ اوٚش ووٚتھُس۔ اوٚش ووٚتھُس میانہِ جوانہٕ ییٚمہِ آیہِ۔ عائشہ صدیقہ رضی اللہ عنہا ؤژھٕس، اے امیر المومنین، ودان کیٛازِ چھُکھ؟ دِلس ووت یا ٹھیس؟ میون اوس نہٕ یہِ خیال کہِ ژےٚ گژھی دِل آزوٗر۔ دوٚپنس، نا نا، اے اُمتٕچ موج، دِلس ووتُم نہٕ ٹھیس۔ دوٚپنس، تیٚلہِ کیٛازِ چھُکھ ودان؟ دوٚپنس، مےٚ پیوٚو یاد محمد رسول اللہ صلی اللہ علیہ وآلہ وصحبہ وسلم، کائناتُک پیغمبر علیہ الصلوۃ والسلام، یُس فرماوان، اگر بہٕ یژھٕ ہا یہِ کوہِ احدُک پہاڑ پکناوان پانس پتہٕ پتہٕ سۄنہٕ چہِ شکلہِ اندر، مگر میں نے کبھی نہیں چاہا۔ دپان، اے اُمتٕچ موج، میانہِ کھۄتہٕ زانان سُے رسول تاجدار قریب سان، نزدیٖک سان۔ اگر میٲنۍ نبی تاجدارن دُنیاہس منٛز آرامٕچ زندگی گُزٲرمٕژ آسہِ، یعنی تمہِ آیہِ عیش بشاش زندگی گُزٲرمٕژ آسہِ، تو فاروق اعظم بھی گزارے گا۔ مےٚ چھُ پانہٕ وُچھمُت دۄن جہانن ہُنٛد بادشاہ جناب رسول تاجدار کھٔزٕر دٮ۪لن ہٕنٛز چارپاے پٮ۪ٹھ آرام تراوان۔ اکھ گوٚو غریٖب، ییٚمِس نہٕ کِہیٖنۍ آسہِ، اگر سُہ وَنہِ، بہٕ چھُس دُنیا ترٛاوان، اس کے لیے کوئی بڑی بات نہیں ہے۔ بیٛاکھ گوٚو سُہ شخص یُس أمیٖر بنومُت آسہِ پروردگار، پتہٕ آسٮ۪س نہٕ دُنیا سۭتۍ محبت کینٛہہ، وہ بڑی بات ہے۔ اکھ گوٚو غریٖب، ییٚمِس نہٕ بِچٲرۍ، ییٚمۍ نہٕ رۄپیہِ 10 وٕچھمٕژ آسن، تٔمۍ سُنٛد چھُنہٕ فخر کینٛہہ کہِ سُہ کرِ ترکِ دُنیا۔ بیٛاکھ گوٚو ییٚمِس سورُے چھُ ایویلیبل۔ تۄہہِ چھا کتھ تران فکرِ؟ ییٚمِس ہر کانٛہہ چیٖز چھُ ایویلیبل، ییٚمِس رۄب چھُ فرماوان، "وَلَسَوْفَ يُعْطِيكَ رَبُّكَ فَتَرْضَىٰ۔" اے نبی علیہ السلام، یوٗت کرے عطا، ییٚمہِ سۭتۍ ژٕ مےٚ رٲضۍ گژھکھ۔ اور وہ کہتا ہے، "مجھے دنیا ضرورت ہی نہیں ہے۔" سُہ نبی چھُ فرماوان، مےٚ چھُنہٕ دُنیا ضروٗرت، مےٚ چھُنہٕ دُنیا سۭتۍ محبت کرُن، نہ چھُ مےٚ کوٚرمُتُے۔ یہ بہت بڑا کام ہے، یہ بہت بڑا کمال ہے۔ فاروق اعظم رضی اللہ عنہ فرماوان، دپان، اے اُمتٕچ موج، مےٚ چھُ تاجدار وُچھمُت پانہٕ کھٔزٕر دٮ۪لن ہٕنٛز چارپاے پٮ۪ٹھ کیٛاہ ترٲوِتھ؟ آرام ترٲوِتھ تھوٚد ووٚتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابن پیٚیہِ نظر حضوٗرن ہٕنٛدِس وجوٗدِ مُبارکس کُن۔ اتہِ وٕچھکھ لَہہ کھژمٕژ رسوٗلِ تاجدارس، نِشانہٕ تٔرمٕتۍ رسوٗلِ تاجدارس، جسمِ اطہرس۔ صحابیو کوٚر عرض، ٹاٹھہِ نبی، أسۍ حض ونٛدو یہِ زُو پنُن، گاش پنُن حض ونٛدو، یا رسول اللہ، شوٗبیا چون کھٔزٕر دٮ۪لن ہٕنٛز چارپاے پٮ۪ٹھ آرام ترٛاوُن؟ أسۍ حض دِموے نوٚو بستر، نرم بستر بنٲوِتھ۔ تاجدارن فرمونکھ، مجھے کیا کرنا ہے تمہاری دنیا کو، مجھے کیا کرنا ہے دولت کو؟ میانہِ خٲطرٕ چھُ یہِ دُنیا تِتھے پٲٹھۍ، یِتھ پٲٹھۍ اکھ مسافر چھُ سفر کرنہِ نیران، سفر کران کران چھُ تھکان، پتہٕ چھُ سایہِ وٕچھان کُنہِ جایہِ ما میلہِ، امہِ پتہٕ چھُ تھکھا کڑان، پتہٕ چھُ بیٚیہِ کھسان گُرِس تہٕ بیٚیہِ چھُ منزلس کُن نیران۔ اے میانیو صحابو، مجھے اس دنیا سے محبت نہیں ہے، مےٚ چھُ محبت کتھ سۭتۍ؟ تتھ گرس سۭتۍ، یتھ گرس منٛز ہمیشہِ چھُ روزُن، ہمیشہِ کے لیے چھِ زندگی بسر کرٕنۍ۔ حضرت انس بن مالک رضی اللہ عنہ کرن بیان، دپان فرمو رسول تاجدارن صلی اللہ تعالیٰ علیہ وسلمن، امہِ پتہٕ یی شخص اکھ اننہٕ، مگر یہِ آسہِ جنتیو منٛز۔ کیٛاہ آسہِ؟ أمۍ آسہِ نہٕ دُنیاہَس منٛز آرامٕے وٕچھمُت، سکوٗنٕے وٕچھمُت، أمِس آسن لٮ۪کہٕ تہِ پیٚمژٕ، مگر تیٚلہِ تہِ آسٮ۪ن نہٕ رۄب سُنٛد دامن ترٛوومُت۔ أمِس آسہِ بیٚیہِ کٲنٛسہِ بُرٕ بل تہِ ووٚنمُت، مگر تیٚلہِ تہِ روٗد خۄدایہِ سٕنٛدِس عبادتس منٛزٕے۔ ییٚتہِ بنیو جوان مُسلمان ٲسِتھ عیٖسٲے۔ بنیو نا؟ ییٚتہِ چھا پَے کُس کیٛاہ چھُ؟ صفس منٛز چھُ یہِ کھڑا نفر، یہِ کیٛاہ پتہ چھُ، یہِ کیٛاہ چھُ؟ اے میانہِ جوان، یِہوٚے چھِ کمزوری ایٖمانٕچ، یِہوٚے چھِ ایٖمانٕچ کمزوری۔ مگر یِم ایٖمان وٲلۍ چھِ آسان، یِم چھِنہٕ پننِس پانس سۭتۍ، پننِس ایٖمانس سۭتۍ سودا کران، یِم چھِ روزان أتھۍ ایٖمانس پٮ۪ٹھ ڈٔٹِتھ۔ رسول تاجدارن فرموون، ییٚلہِ یہِ شخص یی اننہٕ، أمِس دپہِ پروردگار، دپٮ۪س، مےٚ وَن تا، ژےٚ چھُتھا زانٛہہ آراما وُچھمُت؟ ژےٚ چھُتھا زانٛہہ؟ ہُمِس کیٛاہ وَننہٕ؟ ژےٚ چھُتھا زانٛہہ سختی؟ ییٚمہِ دُنیاہَس منٛز کیٛاہ آسہِ وُچھمُت؟ آرامٕے یوت۔ أمِس یی تَتہِ وَننہٕ، ژےٚ چھُتھا زانٛہہ سختی؟ یہِ کیٛاہ دَپہِ؟ مےٚ نہ حظ چھَنہٕ سختی وُچھمٕژ زانٛہہ۔ ییٚلہِ وۄنۍ أمِس جہنمس منٛز گۄتہٕ کرن، یہِ دَپہِ پروردگارس، میانہِ رۄبا، آرام کیُتھ چھُ آسان؟ أمِس گژھِ سورُے آرام کیٛاہ؟ مٔشِتھ۔ مگر ییٚمِس یی وَننہٕ، اے شخصا، وَن، ژےٚ چھَتھا زانٛہہ آرام وُچھمُت؟ ژےٚ چھُتھا زانٛہہ قرارا وُچھمُت، سکوٗنا وُچھمُت؟ فرماوان، یہِ دَپہِ اورٕ واپس، اے میانہِ رۄبا، یُس آرام کیُتھ چھُ آسان؟ میں نے کبھی آرام نہیں دیکھا۔ یہِ دَپہِ، میانہِ خدایا، یہِ آرام کیُتھ چھُ آسان، سکوٗن کیُتھ چھُ آسان، قرار کیُتھ؟ میانہِ وَتہِ چھُنہٕ زانٛہہ آرامٕے گُزریومُت۔ دَپان، اَمہِ پتہٕ یی اَننہٕ تہٕ یی جنتس منٛز أمِس اکھ گۄتہٕ کرنہٕ، أمِس یی جنتُک اکھ نظارٕ کرناونہٕ۔ ییٚلہِ اورٕ واپس یی اَننہٕ، وۄنۍ دَپٮ۪س، رو وَن، زانٛہہ چھَتھا سختی وٕچھمٕژ؟ دَپان، یہِ دَپہِ خدایس، مولا، وہ سختی ہوتی کیا ہے؟ مےٚ نہ حظ چھَنہٕ سختی نظرے گٔمٕژ، مےٚ نہ حظ چھَنہٕ سختی وٕچھمٕژٕے، مےٚ نہ حظ چھَنہٕ سختی برونٛٹھ کُن آمژٕے، اے میانہِ خدایہِ۔ اللہ، اللہ، رب دَپٮ۪س، یہِ چھُے تٔتھۍ سختی ژےٚ موٚزوٗرۍ، یہِ چھے تٔتھۍ سختی ژےٚ میانہِ جوانا، میانہِ نیک بندا۔ ولا وَنیمَے نا دُنیاہَس منٛز، میون آخرتُک گرا چھُے بہتر، بل تؤثرون الحیاة الدنیا والآخرة خیر و ابقی۔ ییٚتہِ اگر کٲنٛسہِ جوانس ونان، متا کر تہٕ گۄناہ، یہِ دپان، ول تٔتی وٕچھو۔ مےٚ دوٚپمَس، میانہِ بایا، تتہِ کیٛاہ وٕچھکھ؟ تتہِ ہا فرمووُے رسول تاجدار علیہ الصلوۃ والسلامن، دوٚپُن، تتہِ آسن گردن جُکِتھ۔ تاجدارن فرمو، کٲنٛسہِ ہٕنٛز مجالٕے آسہِ نہٕ، سُہ تُلہِ گردن تھوٚد تہٕ پتہٕ وٕچھ مےٚ برونٛٹھ کنہِ کُس چھُ۔ یہِ آسہِ نہٕ أمِس ہٮ۪کتھٕے، یہِ آسہِ نہٕ أمِس سۄ کتھٕے۔ اللہ، اللہ، ہیٚرِ تہِ آسہِ گرمی، بۄنہٕ تہِ آسہِ گرمی، زٔمیٖن آسہِ ترٛام۔ یہِ دَپہِ پروردگارس، میانہِ خدایا، ییٚمہِ گرمی نِش بچاو، اے ربا، ییٚمہِ سختی نِش بچاو، اے رب ذوالجلال، ییٚمہِ گرمی نِش دِ اَسہِ آزٲدی تہٕ نجات۔ دپان، اورٕ بوزِ نہٕ یِمن یہِ آلوٕے کانٛہہ، اورٕ بوزِ نہٕ یِمن یہِ فریادٕے کانٛہہ، اورٕ دی نہٕ یِمن یہِ جوابٕے کانٛہہ۔ اللہ، اللہ، اے میانیو دوستو تہٕ میانیو رفیقو، ژٕ گوٚکھا شراب چنس منٛز مگن، امہِ سۭتۍ ہا چھُے ناراض محمد رسول اللہ۔ ژٕ گوٚکھا بدکٲری کرنس منٛز خۄش، امہِ سۭتۍ ہا چھُے ناراض محمد رسول اللہ۔ ژٕ گوٚکھا اپُز وننس منٛز خۄش، امہِ سۭتۍ ہا چھُے ناراض خدا تہٕ خدایہِ سُنٛد رسول۔ اے میانہِ جوان، ییٚتہِ فاروق اعظم ونہِ، خدایہِ، بہٕ گوٚژھُس یِہوٚے گاسہٕ تُل آسُن، مےٚ کھیٚیا جانور تہٕ قیامت کہِ دۄہ آسہِ ہم نہٕ حسابٕے۔ ییٚتہِ علامہ اقبال ونہِ، میانہِ ربہٕ، ییٚلہِ مےٚ حساب یا قیامت کہِ دۄہ، میانٮ۪ن چشمن تھٲیزِ نہٕ گاش کینٛہہ، خبر روبرو ما آسہِ محمد رسول اللہ۔ ییٚتہِ جلیل القدر یار، نبی سٕنٛدۍ وفادار، امہِ عذاب نِش آسن کھوژان تہٕ لرزان۔ تلا میانہِ جوانا، مےٚ وَن، چون تہٕ میون حال کمہِ آیہِ گژھِ آسُن؟ أسۍ گژھو نا کھوژن وٲلۍ آسٕنۍ؟ أسۍ گژھو نا پروردگار عالمین سُنٛد خوف تھاون وٲلۍ آسٕنۍ؟ ولہٕ رب چھُے دپان، ژٕ کھوژ مےٚ، وتہٕ کرے بہٕ آسان، وتہٕ کرے بہٕ سہل، مگر رزق دِمے تپٲرۍ، یپٲرۍ نہٕ پتہٕ ژےٚ گُمان تہِ آسی۔ شرط چھُ خدایس کھوژُن۔ یا ایھا الذین آمنوا انما الخمر، اے ایمان انن والیو، یُس یہِ شراب چھُ، یہِ آو وۄنۍ ژےٚ پٮ۪ٹھ کیٛاہ کرنہٕ؟ حرام کرنہٕ۔ اب اس کے قریب بھی نہیں جانا۔ وۄنۍ یُتھ نہٕ زار گِنٛدکھ، وۄنۍ یُتھ نہٕ خدایس ورٲے کٲنٛسہِ عبادت کرکھ، وۄنۍ یُس نہٕ پانہٕ ؤنۍ ژٕ شرط و شرٲیط لگاوکھ، یِم چھے سارے کامہِ کٔمۍ سٕنٛزٕ؟ شیطان سٕنٛزٕ کامہِ۔ اور یِمن کٔرزِ یِمن نِش فاجتنبوہ، اجتناب کٔرزِ اختیار، لعلکم تفلحون۔ رب چھُے دپان، میانہِ خٲطرٕ کیٛاہ کرکھ ژٕ؟ بہٕ چھُس تیٚلہِ تہِ خۄداے۔ ژٕ اگر گۄناہ کرکھ، تیٚلہِ تہِ چھُس بہٕ کیٛاہ؟ ژٕ اگر ثواب کرکھ، تیٚلہِ تہِ چھُس بہٕ خۄداے۔ مےٚ پیٚیہِ نہٕ اتھ منٛز فرق، مگر بہٕ چھُسے ونان، لعلکم تفلحون، تاکہِ ژٕ گژھکھ کامیاب۔ ژٕ گژھکھ۔ اللہ تعالیٰ چھُ اَسہِ وَنان، تاکہِ تُہۍ گٔژھِو کامیاب۔ میانہِ ذٲژ منٛز پیٚیہِ نہٕ فرق، خۄدٲیتس منٛز پیٚیہِ نہٕ فرق، بہٕ چھُس تیٚلہِ تہِ وحدہ لا شریک۔ اس لیے میانیو جوانو، اللہ تعالیٰ کرن بیان، میٲنِس دربارس منٛز چھُ عزت، وقار تِمن، ان اکرمکم عند اللہ اتقاکم۔ أمِس کون آسہِ پتہٕ ژھیوٚنمُت لباسٕے لٲگِتھ، پیوندار لباسٕے لٲگِتھ؟ ہاں؟ رب دپان، مےٚ چھُنہٕ أمۍ سٕنٛدِس اتھ چیٖزس کُن نظر، مےٚ چھِ أہنٛدِس دِلس کُن نظر، مےٚ چھِ أہنٛدِس نیتس کُن نظر، یہِ کوتاہ متقی تہٕ پرہیزگار چھُ۔ اس لیے بٔنِو پرہیزگار انشاءاللہ۔ اللہ تعالیٰ کرِ انشاءاللہ سانٮ۪ن دادٮ۪ن تہِ شفا۔ ییٚتہِ چھِ اَسہِ یہِ مسجد شریف اکھ، یعنی پال محلہ درنگ میں زیر تعمیر ہے، جس کے سبھی باشندگان مزدور طبقہ سے وابستہ ہے، جو اس وقت انشاءاللہ ایک ٹین شیڈ میں نماز ادا کر رہے ہیں۔ یِم چھِ ٹین شیڈس منٛز کران نماز ادا۔ یِم چھِ آمٕتۍ، یِمن کٔرۍزیو بھرپوٗر تعاوُن، بھرپوٗر مدد۔ یہِ کیٛاہ چھُ بیٚیہِ؟ أمِس چھا جمع کرُن؟ یہِ چھُ بٮ۪مار اکھ، نیٚبرٕ کنہِ چھُ یہِ، أمِس چھِ واریاہ بِچٲرِس لگان، اللہ تعالیٰ کٔرِنس شفایہِ کامل عطا، پونٛسہٕ لگان، اللہ تعالیٰ کٔرِنس شفایہِ کامل عطا۔ بیٚیہِ چھِ اَسہِ لال پورہ ہنگل 500 مسجد شریفس دِوان، بچی چھس بٮ۪مار، پروردگار کٔرِنس شفایہِ کامل عطا، شفایہِ عاجلہ کٔرِنس عطا۔ بیٚیہِ چھُ اَسہِ یپٲرۍ دعایہِ شفا خٲطرٕ محمد عارف کی بیٹی بہت عرصے سے بیمار ہیں، عمر 4 سال، نام ضیا اختر چھُ أمِس ناو، تہٕ اللہ تعالیٰ کٔرِن أمِس شفایہِ کاملہ عطا، شفایہِ عاجلہ کٔرِنس عطا ییٚمہِ دربار کہِ پاسہٕ۔ بیٚیہِ چھُ مجلس اصلاحی معاشرہ بمقام مسجد شریف جامع مسجد سونور کلی پورہ بیروا، تہٕ اَتہِ چھُ اَسہِ کٲلۍکٮ۪تھ 23مہِ چھُ اَمہِ دۄہ اَتہِ نمازِ مغرب پٮ۪ٹھ نمازِ عشاءس تام انشاءاللہ خطاب میون، انشاءاللہ المستعان۔ اَتہِ أنۍزیو تشریف۔ اللہ تعالیٰ کَرِ سٲنِس نارس گُلزار۔ بیٚیہِ چھُ سہیل احمد اوبورہ پٮ۪ٹھ 500 رۄپیہِ سوزان مسجد پاکس، اللہ تعالیٰ کٔرِنس شفایہِ کاملہ عطا، تٔمِس بچس شفایہِ عاجلہ کٔرِنس عطا، سانٮ۪ن بٮ۪مارن تہِ کٔرِن شفا، ییٚمہِ جماعت کٮ۪ن بٮ۪مارن تہِ کٔرِن شفا۔ خدایا، یِم اتھٕ دٲرِتھ چھی بٮ۪مار، یِمن تہِ کر شفا۔ مولا، یِم گرن منٛز زیر علاج، ہسپتالن منٛز زیر علاج، مولا، تِمن سارنٕے بٮ۪مارن کر شفا۔ خدایا، اسہِ کر اصلُک ہدایت۔ ربا، یۄس بے حیٲیی وٕنکٮ۪ن نظرِ گژھان، امہِ بے حیٲیی نِش دِ نجات، امہِ بے راہ روی نِش دِ نجات۔ سانٮ۪ن بچین، سانٮ۪ن بچن کر اصلُک ہدایت۔ خدایا، تِمن کر اصلُک ہدایت۔ ربا، اسہِ تہِ کر اصلُک ہدایت۔ ربا، ٲخرتٕچ فکر عطا، ٲخرتُک غم کر عطا۔ آمین۔ وصلی اللہ تعالی۔